مگر صحابن گوٚو نہٕ یہِ گوارے۔ پننٮ۪ن ختن پٮ۪ٹھ عیسائی کیلنڈر مطابق ڈیٹ ترٛاوُن۔ مگر واے، اَسہِ کیٛاہ گوٚو مُسلمانن؟ آز چھِ مُسلمان گرس اندر شُر پلان، مگر کٹٲے چھےٚ سۄ کٔرِتھ یۄس یہوٗدٮ۪ن ہٕنٛدٮ۪ن ہونٮ۪ن چھِ کٹٲے کٔرِتھ۔ صحابو لیوٗکھ نہٕ عیسوی کیلنڈر مطابق تاریخ پننٮ۪ن تحریرن پٮ۪ٹھ، مگر سانٮ۪ن بچن چھِ سۄ کٹٲے یۄس مغربی تہذیب کٮ۪ن ہونٮ۪ن چھِ کٔرِتھ۔ مسلمانوں، اس گھر کو آگ لگی گھر کے چراغ سے۔ یُس اَسہِ آز حالت زار، آز چھُ مُسلمان دم پھٔٹۍ گوٚمُت۔ کُس مُسلمان چھُ زبان کھولنہٕ خٲطرٕ تیار؟ یہِ چھُ اَسہِ پننٮ۪ن گۄنہَن ہُنٛد سزا۔ سٲنۍ کوٗر وٕچھُن، سون نیٚچُو وٕچھُن، سون خانٛدر وٕچھُن، سون تعزیت وٕچھِو، سون گوٚبرٕ مول وٕچھُن، سون کورِ مول وٕچھُن۔ أمۍ کیٛاہ تھوٚو پرٕ پننِس خانٛدرس اندر؟ صحابو لیوٗکھ نہٕ پننٮ۪ن تٲریٖخن پٮ۪ٹھ عیسوی تٲریٖخ، مگر یارو، ژےٚ ییٚلہِ پننہِ کورِ چھُے پگاہ خانٛدر، یہِ چھُے نا تِتھَے کٲٹھۍ وٲرِو سوزان، یِتھ کٲٹھۍ فاطمہ گٔے۔ فٲصلہٕ کٔرِو پننِس پانس سۭتۍ پانہٕ۔ کیٛاہ یہِ چھا سۄ کوٗر، ییٚمۍ پننِس حالت آسہِ اَمہِ ساتہٕ یہِ تھٲومٕژ؟ یہِ ہیٚکہِ پننِس بٲیِس تہٕ مٲلِس اَمہِ ساتہٕ رۄخصت ہٮ۪تھ؟ کِنہٕ یہِ چھِ سۄ کوٗر، ییٚمۍ پننِس پانس چھُ سُہ حال آسان کوٚرمُت، یہِ چھَنہٕ اَمہِ ساتہٕ پننٮ۪ن رشتہٕ دارن کُن بُتھ دِنہٕ لایق روزان؟ مےٚ چھُ بوٗزمُت، مےٚ ممبرِ رسوٗلس پٮ۪ٹھ سُہ وَنان، مےٚ ووٚن کورِ واقعہ، دوٚپُن، ریاض صٲب، تٔمۍ کٔر خۄدکٔشی، خۄدکٔشی کٔرِتھ ووٚنُن مےٚ، ژٕ کَمہِ چیٖزن کرنٲوٕکھ خۄدکٔشی؟ دوٚپُن، بہٕ ٲسٕس شریٖف مٲلۍ سٕنٛز کوٗر۔ دوٚپُن، مٲلۍ کٔرٕس، دوٚپُن، شام نٮ۪ماز پرو، ادٕ کرکھ وٲرِو کُن رۄخصت۔ دوٚپُن، بہٕ ییٚلہِ درٛایَس، بُرقہٕ دیُتُم، سیمنٛز روڈس رُکو یِمو وارِنیو، نہ ییٚمۍ کوٚرُم، ہَشہِ کوٚرُم فون۔ دوٚپنم، مےٚ بوٗز ژٕ درٛایَکھ اَتہِ بُرقہٕ دِتھ، مےٚ منٛدچھایکھا ییٚتہِ، مےٚ چھِ سرینگرٕ پٮ۪ٹھ پٔژھۍ۔ مےٚ منٛدچھایکھا اَمی خٲطرٕ آے، مےٚ حظ آو وَتہِ منٛز لباس چینج کرنہٕ۔ یہِ لباس لٲگِتھ ٲسۍ زٕ نہٕ میون گرٕ، وَتہِ منٛز آوُم لباس چینج کرنہٕ۔ دوٚپُن، یہِ تہِ کریام برداش۔ پتہٕ حظ پٔرٕم اَکہِ دۄہ نٮ۪ماز۔ نٮ۪ماز پٔرِتھ لاجام جاے نمازِ پٮ۪ٹھ قرآنِ مُقدس کھولُن۔ یہِ آم کھولُم، أمۍ ہَش تُل یہِ قرآنِ مُقدس، اَتھ کوٚرُن ٹاس۔ دوٚپُن، یہِ لٲگۍ تھا سیہرٕ وۄنۍ کماوٕنۍ؟ یہِ لٲگۍ تھا سیہرٕ کماوٕنۍ؟ سۄے کوٗر، سۄے کوٗر درٛاے پتہٕ باتھ روٗمس اندر۔ اَمہِ پتہٕ لٲگِن نٔے پلو تہٕ کوٚرُن پننِس پانس کھش۔ کٔمِس تام پیٚیہِ نظر۔ اَمہِ پتہٕ آیہِ بیچ بچاو آو کرنہٕ تہٕ یہِ کوٗر آیہِ بچاونہٕ۔ 3 رٮ۪تن ہُنٛد اوس حمل اور یِہوٚے بنیو سبب ترٛیٚیہِ ریٚتۍ طلاقُک۔ اَسہِ کوٚر جنگ۔ اہل حدیث کیٛاہ ونان تہٕ حنفی کیٛاہ ونان؟ اَسہِ کوٚر جنگ۔ رفع الیدین کرن وٲلۍ کۭتۍ تہٕ رفع الیدین ترٛاون وٲلۍ کۭتۍ؟ اَسہِ کوٚر جنگ۔ حسینس کۭتۍ مانن وٲلۍ تہٕ حسینس کۭتۍ نہٕ مانن وٲلۍ؟ مسلمانو، یہِ سوسایٹی سُدھراونٕچ کٔرِو کوٗشِش، پنُن عیال سُدھراونٕچ کٔرِو کوٗشِش۔ دیٖن روٗد وٕنکٮ۪ن محدوٗد فیس بُکس تام، دیٖن روٗد وٕنکٮ۪ن محدوٗد واٹس ایپس تام، دیٖن روٗد وٕنکٮ۪ن محدوٗد یوٗٹیوٗبس تام۔ شامن گژھِ مٔشیٖد آسٕنۍ، کھۄفتنس گژھِ مٔشیٖد آسٕنۍ، مگر چرسہٕ پٮ۪نٛجہِ گٔے عام، زارٕ پٮ۪نٛجہِ گٔے عام۔ یتھ علاقس یوٗت پھرٛوٗٹھ، تتھ علاقس منٛز چھِ شرابس تیٖژ بِکری گژھان۔ یہِ محنتُک پونٛسہٕ گوٚژھ ہا اتھ کارس لگُن، یہِ مشقتُک پونٛسہٕ گوٚژھ ہا اتھ کارس لگُن۔ یُتھ پونٛسہٕ لگہِ ہا درسگاہس، یہِ محنتُک پونٛسہٕ لگہِ ہا مسجد، یہِ لگہِ ہا اسلٲمی کانفرنسن۔ بہرحال مسلمانو،